اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مجھے امید ہے کہ آپ ٹھیک طرح سے ہوں گے۔ انشاءاللہ ہم سب ٹھیک ہوں گے اور اللہ ہم سب کو اس مصیبت سے نجات عطا فرمائے، آمین۔ تو بچو، آج کا سبق جو ہے، ہمیں پڑھنا ہے ایثار کا جذبہ۔ چھٹی جماعت کا اردو کتاب جو ہے، اس میں ہے سبق ایثار کا جذبہ۔ تو یہی پڑھنا ہے آج ہمیں، ایثار کا جذبہ۔ ایثار کا معنی ہے قربانی۔ ایثار کا معنی ہے قربانی۔ تو اس سبق کو شروع کریں گے ہم۔ عدنان ایک تاجر تھا جس کا شمار شہر کے رئیسوں میں ہوتا تھا۔ عدنان اوس اکھ تاجر اکھ۔ تاجر چھِ تٔمِس وَنان یُس تجارت آسہِ کران، دُکاندٲری آسہِ کران۔ دَپان أمۍ سُنٛد شُمار اوس شہر کٮ۪ن بَڑٮ۪ن بَڑٮ۪ن رئیسن منٛز، أمیٖر لُکن منٛز یِوان شُمار کرنہٕ۔ رئیس گوٚو أمیٖر، تاجر گوٚو تجارت کرنے والا۔ گوٚو عدنان ہسا اوس اکھ تاجر اکھ، اکھ دُکاندار اکھ، ییٚمۍ سُنٛد شُمار شہر کٮ۪ن بَڑٮ۪ن بَڑٮ۪ن رئیسن سۭتۍ اوس یِوان شُمار کرنہٕ، بٔڑۍ بٔڑۍ أمیٖر لوٗکن منٛز اوس شُمار یِوان کرنہٕ۔ قدرت نے اسے سب کچھ دیا تھا، خدایَن اوس أمِس سورُے کینٛہہ دیُتمُت۔ اگر نہیں کچھ دیا تھا تو وہ تھی اولاد کی نعمت۔ پرٛٮ۪تھ کانٛہہ چیٖز اوسُس، مگر خدایَن اوسُس نہٕ اولاد اوسُس نہٕ دیُتمُت کینٛہہ۔ شادی کے بہت سال بعد بھی اس کی بیوی شیبا کی گود سونی تھی۔ أمِس اوس واریاہ وقتا گوٚمُت خانٛدر کٔرمٕتِس۔ أمۍ سٕنٛز خانٛدارِنۍ یُس ٲس شیبا، تٔمۍ سٕنٛز گود یعنی تٔمۍ سٕنٛز کھوٚن سۄ ٲس خٲلی، سونی گوٚو خٲلی، تِکیٛازِ تٔمِس اوس نہٕ بچہِ کینٛہہ۔ اولاد کی حسرت نے ان سے کس کس در پر دستک نہ دلوائی۔ ییٚمِس اِنسانَس بَچہٕ آسہِ نہٕ، ییٚمِس ماجہِ بَچہٕ آسہِ نہٕ، سُہ مٲج کٕمَن کٕمَن پریشٲنیَن منٛز چھِ مُبتلا گژھان۔ ڈاکٹرَن پَتہٕ پَتہٕ پھیران، پیٖرَن فقیٖرَن پَتہٕ پَتہٕ پھیران، درویشَن پَتہٕ پَتہٕ پھیران۔ پیروں فقیروں کے چکر نہ لگوائے، گنڈے تعویذ کرنے پر مجبور نہ کیا، بر مراد بر آنے کی کوئی صورت پیدا نہ ہو سکی۔ یعنی ییٚلہِ وقتہٕ أمِس بَچہٕ اوس نہٕ کینٛہہ، تہٕ یہِ کَتھ کَتھ جایہِ وٲژ نہٕ، کُس کُس دروازٕ کھٹکھٹوو نہٕ أمۍ۔ مگر أمۍ سُنٛد یہِ مُراد یُس اوس، أمۍ سٕنٛز یُس یہِ تمنا ٲس، یہِ گٔے نہٕ پوٗرٕ کینٛہہ۔ یعنی یِمَن پرٛٮ۪تھ جایہِ پھیرنہٕ پَتہٕ، ہسپتالَن منٛز، پیٖرَن فقیٖرَن پَتہٕ، درویشَن پَتہٕ، یِمَن تمام جایَن گژھنہٕ پَتہٕ تہِ گوٚو نہٕ أمِس بَچہٕ حٲصِل کینٛہہ۔ کچھ وقت یوں ہی گزرنے پر دوستوں یاروں کو بھی تشویش ہوئی۔ ییٚلہِ واریاہ وقتا گوٚو، أمۍ سٕنٛدۍ دوست ٲسۍ، أمۍ سٕنٛدۍ یار ٲسۍ، تِمَن گوٚو تشویش، تِمَن گٔے پریشٲنی۔ کسی نے دوسری شادی کی صلاح دی، کٲنٛسہِ ووٚننَس ژٕ کر دوٚیِم نکاح۔ تو کسی نے بچہ گود لینے کا مشورہ دیا، مگر کینٛژو ووٚنہَس ژٕ اَن کٲنٛسہِ ہُنٛد بچہٕ منٛگتہٕ۔ کچھ نے تھوڑا اور انتظار کرنے اور علاج کرنے پر زور دیا۔ کینٛژو ووٚنہَس، دوٚپہَس، نہ، ژٕ پرٛار تام، بیٚیہِ کر علاج، بیٚیہِ کٔرِو بٲژ علاج۔ یعنی کینٛژو ووٚنہَس کہِ ژٕ کر دوٚیِم شادی، دوٚیِم نکاح۔ کینٛژو ووٚنہَس، دوٚپہَس، نہ، ژٕ اَن کٲنٛسہِ ہُنٛد بچہٕ منٛگتہٕ۔ مگر کینٛہہ دوس ٲسِس تِم تہِ، یِمو ووٚنہَس، کینٛژس وقتس کر انتظار، بیٚیہِ کر علاج۔ عدنان تو شاید ایسا ہی کرتا، مگر شیبا انتظار کے حق میں نہ تھی۔ عدنان اوس یژھان کہِ أسۍ کرو انتظار، أسۍ پرٛارو، مگر شیبا ٲس نہٕ انتظار کِس حقس منٛز کینٛہہ، پرٛارنہٕ کِس حقس منٛز کینٛہہ۔ اس کا خیال تھا کہ انہیں اگر کچھ کرنا ہے تو فوراً کر لینا چاہیے۔ تہٕ أمۍ سُنٛد خیال اوس، أمۍ سٕنٛزِ خانٛدارِ ہُنٛد، کہِ اگر اَسہِ کَرُن چھُ، اَسہِ پَزِ کینٛہہ نَتہٕ کینٛہہ کَرُن جلدی، چاہے فیصلہ دوسری شادی کرنے کا ہو یا بچہ گود لینے کا، چاہے نوٚو نکاح کرے أمۍ سُنٛد خانٛدار یا کٲنٛسہِ ہُنٛد بچہٕ منٛگتہٕ اَنہِ۔ انہیں فوراً کچھ نہ کچھ کرنا چاہیے۔ أمِس ہسا پَزِ کینٛہہ نَتہٕ کینٛہہ جلدی کَرُن۔ چند روز قبل ہی۔ عدنان کو چونکہ دوسری شادی گوارا نہ تھی، عدنانس اوس نہٕ من یژھان کہِ یہِ کرِ ہے دوٚیِم نکاح، اس لیے یہ فیصلہ ہوا کہ کسی بچے کو فوراً گود لے لیا جائے۔ لہذا گوٚو یہِ فٲصلہٕ یِمو بٲژو دۄیو کوٚر، مشورٕ کوٚر یِمو بٲژو دۄیو کہِ أسۍ اَنون کٲنٛسہِ ہُنٛد بچہِ منٛگتہٕ۔ أسۍ اَنون کٲنٛسہِ ہُنٛد بچہِ منٛگتہٕ۔ تو انشاءاللہ عزیز بچو، تہٕ اَمہِ برٛونٛہہ کُن پَرو صُبحَس۔ تہٕ وٕنکیٚنَس گوٚو یُتُے۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ، مےٚ تہِ وارٕ۔ السلام علیکم ورحمۃ اللہ۔